پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ یہِ دٔلیٖل شروٗع کرنہٕ برٛونٛہہ چھُس بہٕ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرائب، سۭتۍ دبٲیِو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویٖڈیو چھِ تُہۍ گۄڈَے شیٚچھِ۔ سانہِ أزچہِ دٔلیٖلہِ ہُنٛد ناو چھُ مٔرِتھ زِندَے۔ دپان صٲبہِ وۄستاد، یہِ اوس اکھ خۄجا اکھ، یِہوٚے اوس پنُن مال سودا ہٮ۪تھ اکہِ شہرٕ بیٚیِس شہرس کُن گژھان تہٕ یِہوٚے تجارت کٔرِتھ دۄہا دۄہا کڑان۔ اکھ دۄہا سپُد، خۄجہِ اوس سودا ہٮ۪تھ بیٚیِس شہرس گوٚمُت۔ پٔتۍ کِنۍ گٔیَس زنانہٕ بٮ۪مار۔ خۄجَس آیہِ چِٹھۍ لیکھنہِ زِ زنان ہسا چھے سخ بٮ۪مار، جل وات سا گرٕ۔ جواب چھُ واتان، مال سودا ہسا کُنُم، ییٚتہِ ہسا درٛاس۔ زنان گٔیَس زیادٕ بٮ۪مار، خۄجہِ سٕنٛدِ نزدیٖک واتنُک پاے پتہ چھُنہٕ لگان کینٛہہ۔ ہُتہِ چھُ خۄجہِ باے زیادٕ زیادٕ بٮ۪مار گژھان۔ یُتھُے خۄجہِ گرٕ ووت تہٕ آنٛگنس منٛز ژاو، خۄجہِ بایہِ دیُت امانت۔ وۄدنا پشنا کوٚرُکھ، امہِ منٛز تہِ کیٛاہ نیرِ ہا، تُجُکھ تہٕ وُڈرٲوٕکھ۔ دپان، أتھۍ شہرس منٛز اوس بیٛاکھ خۄجا تہِ، وۄنۍ گوٚو یہِ اوس ہنا غریٖبٕے پہم۔ یہِ اوس منٲرۍ ہٮ۪تھ بیٚیِس شہرس گژھان تہٕ پھیٖرۍ کران۔ اکھ دۄہا بنیو، یہِ چھُ پننہِ شہرٕ دوٚیمِس أکِس شہرس منٛز پھیٖرۍ کرنہِ گوٚمُت۔ اتہِ چھُ یہِ کوچہِ پتہٕ کوچہِ پھیران تہٕ منٲرۍ کٕنان۔ ہیٚیِو ما کینٛہہ، ہیٚیِو ما کینٛہہ، کرٛٮ۪کہٕ دِوان چھِ گرٕ گرٕ پھیران۔ اکہِ دٔریٖچہِ منٛز کٔرٕس أکِس زنانہِ کرٛیک، "ہتا خۄجا، تَلا یپٲرۍ وَلہٕ۔" یہِ گوٚو تہٕ کھوٚت اور۔ اندر ییٚلہِ ژاو، یہِ زٔنۍ چھَس نٔر داران زِ مےٚ لاگو یتھ بُنٛگٕر۔ أمِس ٲس یہِ اکہِ دۄیہِ لٹہِ نظرِ گٔمٕژ۔ یہِ گوٚو حٲران زِ بہٕ کیٛاہ یہِ وٕچھان؟ یہِ کتہِ چھِ مےٚ وٕچھمٕژ؟ مۄخصر پیوٚس یاد۔ یاد پٮ۪تھ گوٚو زیادَے پریشان زِ یہِ فلٲنۍ خۄجہِ سٕنٛز زنانہٕ چھِ۔ یہِ کِتھ کٔنۍ یور؟ یہِ موٚمٕژ چھِ۔ وارٕ چھِس پرٛزناوان، مگر ونان چھُس نہٕ کینٛہہ۔ وَنٮ۪س کیٛاہ؟ اتہِ ییٚلہِ درٛاو تہٕ کینٛہہ دۄہ گٔژھِتھ پنُن شہر واپس ووت، اتہِ گوٚو أمِس خۄجس نِش۔ دوٚپنس، "ہے خۄجا، ہے مےٚ ہسا وُچھ حسرتا، ہے چٲنۍ زنان ہسا فلٲنۍ جایہِ۔" یہِ چھُس دپان، "ہتہٕ سا کیٛاہ چھِکھ ونان؟ سۄے موٚمٕژ چھِ، سُہ کتہِ تور؟" یہِ ووٚتھُس، "ہے بہٕ تہِ ہسا رووُس، مگر مے وِز چھِ، ہے سُہ ہسا چھِ بالکل سۄے۔" یِم چھِ کشمکشی کران، بیٚیہِ زٕ ژور زٔنۍ تہِ پیٚیہِ وٲتِتھ اوٚتتھ۔ ہُہ چھُنہٕ مانان، یہِ چھُنہٕ پژان۔ ٲخٕر یِم اتہِ ٲسۍ، تِمو ووٚن، "پٔکِو سا قبر وٕچھو۔" خۄجس چھِ دپان، "خۄجا، قبر چھیا وۄنہِ؟" دوٚپنکھ، "اہن سا، یادے چھُ۔" ییٚلہِ ملگُزارس منٛز وٲتۍ تہٕ اتہِ قبرِ نِش گٔے، یہِ مُژرووُکھ، یہِ وٕچھُکھ خٲلی، زن تہِ اتھ منٛز اوسُے نہٕ کانٛہہ۔ دپان چھُ، "یہِ کیٛاہ دٔلیٖلا؟" وُنہِ بیوٗٹھ یِمن زِ خبر زِندَے ما آسہِ۔ یہِ پھیروُن خۄجہِ ووٚتھ خۄجس، "ہے، وۄتھ سا مےٚ سۭتۍ۔" بوٚڑ خۄجہِ درٛاو أمِس سۭتۍ۔ پکان پکان وٲتۍ یِم اتھ شہرس منٛز، ییٚتیُک أمِس أمۍ پَے اوس دیُتمُت۔ اتہِ کھور أمۍ یہِ اتھ مکانس منٛز۔ أمۍ ییٚلہِ پنٕنۍ زنانہٕ وُچھ، یہِ گوٚو حٲران، مگر پرزنٲوٕن۔ مۄخصر چھِ یہِ زنانہِ تھپھ تراوان، اتہِ ووٚتھ کُنُے دُم۔ لُکھ سمے۔ یِم چھِس دپان، "ہتا یارٕ، ژٕ ما ڈوٚلمُت؟ یہِ چھِ فلٲنۍ گُلوٲنۍ سٕنٛز زنان۔ ژٕ کیٛاہ ونان؟" یِم چھِنہٕ مانان، یہِ چھُنہٕ تراوان۔ مۄخصر چھُ گُلوٲنِس پراران۔ سُہ اوس نہٕ اتہِ امہِ وِزِ کینٛہہ۔ گُلوٲنِس ییٚلہِ گرٕ کُن پھیرنُک وق ووت، أمِس چھُ برونٛٹھٕے یِوان شیٚچھ سوزنہٕ زِ دٔلیٖل ہسا بنے یِتھ پٲٹھۍ۔ یہِ چھُ اڑوتی واپس ژلان۔ ییٚلہِ نہٕ یہِ گرٕ ووت، لوٗکو سوٗنٛچ زِ خۄجہِ سُنٛدُے چھُ پوٚز۔ اگر گُلوٲنِس پنٕنۍ زنان آسہِ ہا، سُہ ژلہِ ہا نہٕ واپس کینٛہہ۔ خۄجس کٔرٕکھ زنان واپس حوالہٕ۔ وُنۍ چھِ یہِ زنان أمِس زارٕ پار کران زِ مےٚ دِ ژٕ پٔتمِس معٲفی، مےٚ گٔے غلطی، وُنۍ کرٕ نہٕ زانٛہہ غلطی۔ دپان، امہِ پتہٕ کٔر کٲم یِمو، أمۍ خۄجن تُج یہِ زنان تہٕ درٛاے اتہِ۔ تہٕ وُنۍ چھِ پکان۔ پکان پکان وٲتۍ یِم أکِس جایہِ تہٕ بُتھِ پیوٚو یِمن جنگل۔ یِمو ہیوٚت جنگل منٛز پکُن، کینٛہہ منزلہ اوسُکھ کوٚڑمُت، گُلہٕ وٲنۍ پیوٚو وٲتِتھ۔ یہِ ووٚتھ گُرِ پٮ۪ٹھ پتھر، أمِس دیُتُن ڈوٚنٛگ تہٕ ترٛووُن یَلہٕ تہٕ روٚٹُن خۄجہِ۔ أمِس خۄجس کوٚرُن دوٚر ریٖماٹھا تہٕ ریٖماٹھ کٔرِتھ کٔرٕن کٲم، تھووُن یہِ أکِس کُلِس گٔنٛڈِتھ۔ دپان، ژادر ترٛٲوٕن وتھرِنۍ، رٔٹٕن یہِ زنان تہٕ شۄنٛگۍ۔ چندٕ منٛز کٔڑٕن شراب بوتلا، أڑ ہنا چیٚیَن تہٕ أڑ ہنا تھٲوٕن شاندس پٮ۪ٹھ۔ خۄجہِ چھُ ودان۔ یِم زٕ ییٚلہِ شۄنٛگۍ، خۄداے سُنٛد کرُن سۄرپھا گوٚو ظٲہِر۔ یہِ آو تہٕ چیٚیَن اَمہِ گِلاسہٕ منٛزٕ شراب ہن۔ ییٚلہِ سورُے چیوٚون، کٔرٕن کُنُے درٛوکھ تہٕ ترٛووُن واپس سورُے گِلاسَس منٛز۔ دَپان، اَمہِ پَتہٕ ییٚلہِ گُلہٕ وٲنۍ ووٚتھ نِندرِ، نِندرِ وۄتھٲنۍ وۄتھٲنی چیٚیہِ أمۍ گۄڈٕ یِم اَمہِ منٛز کُنُے دام یہِ شراب ہن۔ تہٕ شوٚنٛگ بیٚیہِ۔ گاش ییٚلہِ پھوٚل، خۄجہِ باے چھِ أمِس ہُشار کرنٕچ کوٗشِش کران، مگر گُلہٕ وٲنۍ چھِنہٕ تھوٚد وۄتھان کِہیٖنۍ۔ کِتھ کٔنۍ گژھِ ہا ہُشار؟ یے مۄکلیومُت اوس۔ خۄجہِ باے ییٚلہِ سٮ۪ٹھاہ زور کوٚر، اورٕ یورٕ ڈُلوُن، مگر یہِ گوٚو نہٕ أمِس ہُشار کینٛہہ۔ وُچھان چھُ یہِ موٗدمُت۔ أمۍ سُنٛد ییٚلہِ أمِس پوٗرٕ پٲٹھۍ تسلی گوٚو، پھیٖر وۄنۍ یہِ خۄجَس کُن تہٕ أمِس چھِ زارٕ پار کران۔ خۄجہِ چھُ دپان، "بہٕ مارہن یہِ، مگر بنٛد چھُس، گٔنٛڈِتھ چھُس۔" بیٚیہِ چھُ أمِس سخ شرارت تہِ کران۔ تہٕ وَنہِ حض کیٛاہ؟ دپان چھَس، "ادٕ کیٛاہ، کینٛہہ پرواے چھُنہٕ، ژٕ کیٛازِ غم بران؟ وۄنۍ ترٛاو تہٕ مےٚ یَلہٕ تہٕ أسۍ نیرو گرٕ۔" یہِ چھَس دپان، "بہٕ ترٛاوَتھ یَلہٕ، مگر وعدٕ کر زِ مےٚ دِکھ معٲفی۔" یہِ چھُس وعدٕ دِوان۔ یہِ چھےٚ أمِس گنٛڈ مٕژراوان تہٕ یَلہٕ ترٛاوان۔ یہِ چھُ اَنان گُلہٕ وٲنۍ سُنٛد گُر، پَلو، یہِ شَلو یِم أمِس اَتہِ آسان چھِ، یِم چھِ بَران تہٕ نیران۔ پَکان پَکان وٲتۍ برٛونٛہہ پَہَم، وُنہِ گوٚو ژیر، شام ہیوٚتُن گژھُن، سونٛچان چھِ راتَس کوٚت گژھُن۔ خۄجہِ باے سُنٛد مالیُن۔ آ، خۄجہِ باے ہُنٛد مالیُن، تِکیٛازِ مالیُن أمۍ سُنٛد اوس نزدیٖکٕے پَہَم۔ مۄخصر گٔے اور، اوٚت ییٚلہِ وٲتۍ، یِم چھِ حٲران گژھان زِ ہتا یارٕ، یے مُمٕژ ٲس، یہِ کَتہِ گٔے زِندٕ؟ یِمن چھُنہٕ پَژھ یِوان۔ یِم کھٲرۍ یِم ؤلۍ ؤلۍ ہیوٚر۔ شرمدارٕے پَہن ٲسۍ، دَپان چھِ زِ کانٛہہ گوٚژھُکھ نہٕ وُچھُن۔ ہیوٚر ییٚلہِ کھٲرِکھ، چایا وایا چٲوِکھ، تہٕ یِم چھِ یِمن دٔلیٖل پرٛژھان۔ اوٚک اوٚک وارِ، زامتُر نیوٗکھ أکِتھ کُن، کوٗر تہِ أکِتھ کُن۔ کورِ کیٛاہ وَنہِ ہاکھ پَنُن عٲب، زامتُر چھُکھ دٔلیٖل وَنان۔ راتَس کٔرہاکھ خدمتھا، چاے واے تہِ چٲیِکھ، کھٮ۪ن وٮ۪ن تہِ کھیٲوِکھ بَڑٕ بہتریٖن پٲٹھۍ۔ تہٕ وۄنۍ اَمہِ پَتہٕ ییٚلہِ یِمو آرام ترٛوو، یِم چھِ سونٛچان، یِم گَرٕ وٲلۍ أمۍ سٕنٛدۍ، یِم چھِ سونٛچان زِ اگر یہِ کَتھ نٮ۪بَر گٔیہِ، أسۍ گژھو کھٔجل۔ لہذا پَزَن یِم دۄشوَے مارٕنۍ۔ یِم چھِ وۄتھان تہٕ ژھٕنان دۄشوٕنی راتھ کیُتھ مٲرِتھ۔ تِم گٔیہِ تور کُن تہٕ أسۍ آیہِ یور۔